ہُنٛد عقیٖدٕ کینٛہہ، یہِ حظ چھُ عقیٖدٕ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ حضرت فاروق اعظم، حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ تہٕ حضرت امام حسین، یِمن دۄن درمیان گوٚو منٛزٕ کرتم تلخ کلٲمی گٔے پانہٕ ؤنۍ۔ بچہِ چھُ۔ فرمو رسول صلی اللہ علیہ وسلم، فرمو، بچہِ چھُ بچے آسان، چاہے یہِ نبی سُنٛد تہِ ٲسۍتن بچہِ۔ بچہِ چھُ آسان بچے، چاہے یہِ کُن آسہِ کٔمۍ سُنٛد بچہِ۔ نبی سُنٛد تہِ بچہِ، بچہِ چھُ آسان بچے۔ ییٚلہِ بچپن کِس حالتس اندر امام حسین چھِ رضی اللہ تعالیٰ عنہ، یِم چھِ شُرۍ شُرۍ گِنٛدان، عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ تہٕ یپٲرۍ چھُ امام حسین۔ یِم چھِ یِتھَے پٲٹھۍ شُرٮ۪ن چھُ، یِم گٔے گِنٛدنس دوران گوٚو کیٛاہ تام تلخ کلٲمی گٔے۔ ضروٗری چھُ، بچہِ چھُ عادت اکھ، اگر وٕنکیٚنس تہِ کٲنٛسہِ بچہِ ژور آسن گِنٛدان، پتہٕ آسہِ أکِس بچس، أمِس آسہِ مول گامُک زیُٹھ، کیٛاہ آسہِ؟ گامُک زیُٹھ، یا آسہِ وقتُک عہدیدار، وقتُک حُکمران، یہِ وَنہِ باقین بچن، ہتا تُہۍ چھِوا مےٚ، تۄہہِ چھُو نا پتہ بہٕ کُس چھُس؟ بہٕ چھُس وقتہٕ کِس مقدم سُنٛد نیٚچوٗ، بہٕ چھُس وقتہٕ کِس، یُس گامُک زیُٹھ چھُ تُہُنٛد نیٚچوٗ، بہٕ چھُس علاقہٕ کِس زِٹھۍ سُنٛد نیٚچوٗ۔ یہِ چھُنا بچہِ سٕنٛز فطرت۔ یا وَنٮ۪س، تۄہہِ چھُو نا پتہ بہٕ چھُس منسٹر سُنٛد نیٚچوٗ۔ کالجس منٛز گژھِ اورٕ یورٕ بچن درمیان، لڑکن درمیان، أمۍ منسٹر سٕنٛدۍ بچن چھُ آسان رعب اکھ تھوٚومُت۔ تۄہہِ چھُو نا پتہ بہٕ چھُس وقتہٕ کِس منتری سُنٛد نیٚچوٗ، وقتہٕ کِس بٔڑِس عہدیدار سُنٛد نیٚچوٗ، چھُنا آسان؟ خبر عبداللہ ابن عمرن تہِ ما آسہِ ہے ووٚنمُت امام حسینس، ژےٚ چھے نا پتہ بہٕ کُس چھُس؟ بہٕ چھُس وقتہٕ کِس خلیفہٕ سُنٛد۔ ہیٚکہِ ؤنِتھ، بچہِ سٕنٛز چھِ فطرت۔ اتھ پٮ۪ٹھ چھُ امام حسینن أمِس ووٚنمُت، دوٚپنس، ہتا ژٕ اگر چھُ وقتہٕ کِس خلیفہٕ سُنٛد نیٚچوٗ چھُکھ، ادٕ چھُ ژےٚ مول خلیفہٕ، ژٕ تہِ سون غلام، چون مول تہِ چون غلام، سون غلام۔ تُہۍ حظ چھِو ٲخٕر سٲنی غلام۔ کٔمۍ چھُ ووٚنمُت؟ امام حسین علیہ السلامن چھُ ووٚنمُت، ہتا تُہۍ حظ چھِو، ادا چھُ وقتُک خلیفہٕ ژےٚ مول، فاروق اعظم رضی اللہ تعالیٰ عنہ، توتہِ حظ چھِو تُہۍ اہلِ بیتہِ ہٕنٛدۍ غلام۔ یہِ ووٚن بچپن کِس حالتس منٛز۔ بہرحال میانیو عزیزو، اگر بچپنس منٛز، مگر حقیقت تہِ چھِ یِوان۔ کُل عالم چھُنہ کُہُنٛد غلام؟ نبی صٲبنُے غلام۔ تہٕ یُس نبی صٲبُن غلام، سُہ بنیو حسین سُنٛد تہِ غلام۔ اللہ اکبر کبیرا میانیو عزیزو۔ یہِ عقیٖدٕ آو کتہِ؟ قسم بخدا، أسۍ چھِ اہلِ سنت والجماعتس سۭتۍ۔ اَسہِ چھُ عقیٖدٕ امامن ہُنٛد۔ اَسہِ چھُ عقیٖدٕ امام اعظم صٲبُن، امام شافعی صٲبُن، امام مالک صٲبُن، امام احمد بن حنبل صٲبُن۔ اَسہِ حظ چھُ صحابن ہُنٛد عقیٖدٕ۔ سُے حظ چھُ اَسہِ اہلِ سنت والجماعت۔ تُہۍ چھِو اَسہِ سۭتۍ کران ٹکر۔ فرماوان، امہِ پتہٕ گوٚو عبداللہ ابن عمر پننِس باب صٲبس نِش حاضر، عرض کوٚرُن، میانہِ بابا، دۄہے اوسُم آسان سر بُلند، مگر آز کوٚرُم انسلٹ امام حسینن۔ دوٚپُس، کیٛاہ انسلٹ کوٚر؟ دوٚپُس، بچہِ بچہِ ٲسۍ گِنٛدان، مےٚ ونیومس یورٕ تھکیومس، بہٕ چھُسے وقتہٕ کِس خلیفہٕ سُنٛد اولاد۔ مگر تٔمۍ دیُتُم اورٕ واپس جواب، ادا چھُکھ خلیفہٕ سُنٛد اولاد، ادا چھُکھ فاروق اعظم رضی اللہ تعالیٰ سُنٛد اولاد، مگر تیٚلہِ تہِ حظ چھُو اہلِ بیتہِ ہٕنٛدۍ تُہۍ غلام۔ اچھا، واقعی تِہِنٛدۍ غلام میانہِ بابا؟ فرماوان، یہِ کٔمۍ ووٚنمے؟ یہِ حظ ووٚن امام حسین رضی اللہ تعالیٰ۔ فرماوان، عبداللہ ابن عمرن ترٛوو سورُے أتی، خلافت ترٛٲوٕن أتی۔ أمۍ دِژ عبداللہ ابن عمرس نرِ تھپھ، اتھس کٔرنس تھپھ، دوٚپنس، وَلہٕ أسۍ گژھو حسین سٕنٛدِس دربارس منٛز۔ بہٕ وَنس کیٛاہ چھُے ووٚنمُت۔ فرماوان، ییٚلہِ وقتُک خلیفہٕ گژھِ امام حسینس نِش، وقتُک خلیفہٕ گژھِ علی المرتضیٰ ہس نِش رضی اللہ تعالیٰ عنہ۔ فرماوان، اتی وٲتۍ دۄشوے مٲلۍ پوٚتُر اتھ دولت خانس، دولت کاشانس نِش۔ فرماوان، دستک دیُتُکھ، اورٕ درٛاو سیدنا علی المرتضیٰ، مولایہِ کائنات، مولایہِ کائنات، سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم درٛاے۔ فرموس، کیٛاہ حظ خٲرٕے چھا حظ؟ الگ شلگ گوٚو، دوٚپُس، خٲرٕے چھُ، یہِ کتہِ حسین علیہ السلام؟ امام حسین کتہِ؟ دوٚپُس، کیٛازِ حظ خٲرٕے چھا حظ؟ دوٚپُس، کِہیٖنۍ نہٕ۔ أمۍ چھُ أمِس حسینس، أمۍ چھُ أمِس میٲنِس اولادس کیٛاہ تام ووٚنمُت۔ یہِ چھُ بوزان، امام حسینن بوٗز أنٛدرٕ آواز کٲنٛسہِ وقتہٕ کِس خلیفہٕ سُنٛد۔ تِمو ہیوٚت ژوٗرِ روزُن۔ تِمو ہیوٚت تھوڑا پنُن پان چھُپاوُن۔ ہے عبداللہ ابن عمرس کیٛاہ گوٚو؟ اَسہِ کریو شُرۍ پٲٹھۍ، أمۍ تہِ وَنیو، أمۍ تہِ تھٔکیو مےٚ پَنُن، مےٚ تہِ تھوٚکمَس۔ اور یہِ ووت اَتھ پٮ۪ٹھ، أمِس چھُ یوٗتاہ مُشکِل گوٚمُت، أمِس چھُ مول آز اوٚنمُت ؤکیٖل بٔنِتھ۔ اللہ۔ اللہ اکبر کبیرہ۔ فرماوان، کیٛاہ حظ خٲرٕے چھا؟ کیٛاہ چھُ ووٚنمُت حسین علیہ السلامن؟ فرماوان، فاروق اعظم رضی اللہ تعالیٰ عنہ گابرٕنۍ نہ چھَنہٕ کانٛہہ ضروٗرت، بلکہِ تٔمۍ چھُ ووٚنمُت میٲنِس فرزندس، تُہۍ چھِو سٲنۍ غلام۔ وۄنۍ چھُمس أتھۍ ہُنٛد جواب۔ اللہ۔ أنٛدرٕ امام حسینن بوٗز، میٲنِس والد محترمس علی المرتضیٰ سۭتۍ چھِ کلام فرماوان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ فرماوان، تِمو ہیوٚت پنُن پان چھُپاوُن، تامَتھ ژایہِ علی المرتضیٰ تہٕ تھپھ کٔرِتھ کوٚڑُکھ نٮ۪بر۔ دوٚپُس، اے حسین، ژےٚ چھُے ووٚنمُت أمِس، تُہۍ چھِو سٲنۍ غلام؟ یہِ گوٚو مُکٲدِ فاروق اعظمس کُن، مگر نظرٕ جُکٲوِتھ۔ دوٚپنس، اے امیر المومنین، غلطی گٔیم۔ مےٚ اوس نہٕ پتہ یہِ واتہِ مٲلِس پٮ۪ٹھ، یہِ واتہِ تۄہہِ پٮ۪ٹھ شیٚش، یہِ واتہِ تۄہہِ پٮ۪ٹھ، یہِ کتھ واتہِ تۄہہِ پٮ۪ٹھ۔ مےٚ ژوٚل الگٲبہٕ نیٖرِتھ، یِہوٚے ووٚنُن۔ مےٚ چھُنہٕ دِلس منٛز پننہِ بڑٲیی ہُنٛد کانٛہہ تکبر چھُنہٕ مےٚ کینٛہہ۔ فرمان فاروق اعظمن فرمونس، اے حسین، اگر ژےٚ ٲکھِتھ تہِ ژوٚلُے نیٖرِتھ، مگر میانہِ یِلگامس ناو لبہِ اَمے سۭتۍ تاپھ۔ دوٚپنس، تہِ کیٛاہ معنی گوٚو؟ دوٚپنس، مےٚ چھِ عمل کٔرمٕژ کٲفی، سٮ۪ٹھاہ ماشاء اللہ عمل چھِ کٔرمٕژ، مگر اے امام حسین، مگر اے امام حسین، خبر اگر رۄب یژھم یہِ عمل دِیَم بٕتھِس تہِ پگاہ بٔرِتھ، دَپٮ۪م، اے فاروق اعظم، چٲنۍ عمل چھَم نہٕ قبوٗلٕے کٔرمٕژ، ہیٚکہِ تہِ ؤنِتھ، مگر صحابی سُنٛد چھُ مقام تھوٚد۔ مگر رۄبس چھُ یہِ طاقت، رۄبس چھُ یہِ طاقت، أمِس تہِ چھُنہٕ کانٛہہ طاقت چلان کینٛہہ۔ یہِ کیٛاہ وَنہِ ہا، بہٕ چھُس صحابی، اگر نہٕ أمِس رۄبٕے قبوٗل کرِ۔ اور یہِ چھُ رۄبن پٔزۍ پٲٹھۍ قبوٗل کوٚرمُت، اَتھ چھُنہٕ کانٛہہ شک، یہِ چھُ رضی اللہ عنہ و رضوا عنہ۔ مگر تیوٗت کٔرِتھ چھُ أمِس یہِ خیال، نسا امام حسین، اگر ژےٚ پٔزۍ پٲٹھۍ یہِ ووٚنمُت چھُے، تُہۍ چھِو سٲنۍ غلام، مگر وۄنۍ کَرَکھ نا مہربٲنی، یہِ دِ تہٕ کُنہِ پٮ۪ٹھ لیکھِتھ۔ سبحان اللہ۔ یہِ دِ تہٕ کُنہِ پٮ۪ٹھ، کُنہِ کاغذ پرچس پٮ۪ٹھ دِ تہٕ لیکھِتھ۔ وۄنۍ اگر نہٕ لیکھِتھ دِکھ، بہٕ لیکھٕ پانے، مگر ژٕ کَرُس ساین۔ سبحان اللہ، ژٕ کَرُس۔ دوٚپنس، کَرَکھ کیٛاہ اَتھ؟ اَتھ کیٛاہ چھُے کَرُن؟ دوٚپنس، قبرِ منٛز لگٮ۪م بکار، محشر کِس مٲدانس منٛز لگٮ۪م بکار۔ ییٚلہِ رۄب دَپہِ، وَن سا، کتھ پٮ۪ٹھ چھُکھ آمُت ژٕ مغفرت منٛگنہِ؟ وَن سا، چانہِ رِہٲیی ہٕنٛز کانٛہہ دٔلیٖلا چھا؟ بہٕ وَنس یی، اے میانہِ رۄبا، مےٚ چھے نہٕ کٕہٕنۍ عمل، بلکہِ مےٚ چھُے اَکہِ دۄہ امام حسینن ووٚنمُت، تُہۍ چھِو سٲنۍ غلام۔ یِہوٚے عقیٖدٕ چھُ سون تہِ۔ اَسہِ اگر خبر کۭژاہ عمل تہِ کٔرمٕژ چھَنہٕ اَسہِ عمل کینٛہہ، ییٚلہِ بیٚیہِ پننہِ جایہِ اَسہِ ما چھِ عمل وٕنہِ باقٕے، تِم چھِنہٕ اَسہِ نِش۔ اگر وۄنۍ کانٛہہ عمل کٔرمٕژ تہِ چھےٚ، سۄ تہِ چھَنہٕ ریا ورٲے، تَتھ منٛز تہِ چھِ لغزش تیٖژاہ، تیٖژاہ لغزش یہِ نہٕ أسۍ بیان ہٮ۪کو کٔرِتھ۔ وۄنۍ چھِ اَسہِ اَکٕے التجا رۄب سٕنٛدِس بارگاہَس کُن، رۄبا، اَسہِ توٚگُے نہٕ چٲنۍ، اَسہِ تٔجی نہٕ چٲنۍ بندگی کَرٕنۍ، ییٚمہِ آیہِ اَسہِ بندگی کَرٕنۍ ٲس۔ اَسہِ توٚگ نہٕ چون شُکُر دَپُن، ییٚمہِ آیہِ چون شُکُر دَپُن اوس۔ اَسہِ تٔج نہٕ چٲنۍ پہچان حٲصِل کَرٕنۍ، چٲنۍ معرفت حٲصِل کَرٕنۍ۔ سبحانك ما عبدناك حق عبادتك، سبحانك ما عرفناك حق معرفتك، سبحانك ما ذكرناك حق ذكرك، سبحانك حق شكرك۔ خدایا، اَسہِ تٔگۍ نہٕ یِم چیٖز کَرٕنۍ کینٛہہ، مگر اَسہِ چھُ اَکُے التجا۔ أسۍ یِتھۍ چھِ، تِتھۍ چھِ، توتہِ چھِنہٕ أسۍ پنُن پان زانان غلٲمی اندر سیدنا امام حسین۔ أسۍ چھِنہٕ پنٕنۍ آقا زانان امام حسین رضی اللہ تعالیٰ عنہ۔ خدایا، اَسہِ ییٚلہِ ییٚتہِ زونُے پنُن آقا امام حسین اور اَسہِ تُلزِ أہنٛزے غلٲمی منٛز قیامتٕکۍ دۄہ۔ خدایا، آز کر تہٕ سٲنۍ دعا قبوٗل۔ تہٕ یاد تھٲیزیو، وُنہِ گوٚو نہٕ یہِ موضوع کمپلیٖٹ کینٛہہ۔ وُنہِ چھُ اَمہِ پتہٕ أمِس سٲنِس أمِس دوستس بوزُن یہِ تہِ کہِ أہنٛدیو عٲلمو کیٛاہ چھُ لیوٗکھمُت وۄنۍ۔ وۄنۍ پردٕ ووٚتھ، وۄنۍ ما چھِ اَسہِ کَتھ چھُپاوٕنۍ؟ انشاءاللہ الرحمن، اَوَل پٮ۪ٹھ ٲخرس تام أہنٛدٮ۪ن عٲلمن ہُنٛد تہِ وَنو سورُے۔ یِم سلفیہ عٲلم ٲسۍ، یِم اہل الحدیث عٲلم ٲسۍ، تِمن کُس موقف اوس، تِمو تہِ کیٛاہ ووٚن یزیدس متعلق۔ اور اَمہِ پتہٕ چھُ اَسہِ یِم وۄنۍ نام نہاد اہل الحدیث پننِس پانس وَنان چھِ، تِم چھِ اَکٕے کَتھا چھِ تِمن ٲخرس پٮ۪ٹھ بچان پتہٕ، سُہ گوٚو حدیث قسطنطینیہ۔ یُس نا نبی صٲبن فرموو، یُس قسطنطنیہس پٮ۪ٹھ حملہٕ کرِ تہٕ سُہ لشکر چھُ جنتی لشکر۔ تہٕ انشاءاللہ الرحمن ٲخری خطبس منٛز وٕچھو انشاءاللہ بیٚیِس جمعہس اندر اگر گوٚو کمپلیٖٹ، کرو کوٗشش اتھ تہِ کرو وضاحت، یہِ حدیث کیٛاہ چھُ، امیُک بیک گراوُنٛڈ کیٛاہ چھُ اور یہِ حدیث کمن متعلق چھُ۔ تہٕ انشاءاللہ الرحمن امہِ پتہٕ گژھِ اَسہِ انشاءاللہ پوٗرٕ ثٲبت کہِ یزید چھُنہٕ جنتی، بلکہِ یزیدس ہیوٗ بدبخت چھُنہٕ کائناتس منٛز اوسمُتُے کانٛہہ۔ قیامت کِس صُبحس تام چھُنہٕ یزیدس ہیوٗ بدبخت کٕہٕنۍ تہِ۔ بہرحال، وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. صلى الله عليك يا رسول الله، صلى الله عليك يا رسول الله، وسلم عليك يا حبيب الله. اللہ، ژٕ کر سانٮ۪ن گۄناہن۔ یا اللہ، کرکھ نا ییٚمہِ جماعت کٮ۪ن گۄناہن۔ أستغفر الله.